قدم ژٕ ترٛاوتَے اَستَے، شیٖشہِ ہَرِ وٲرِو کھَستَے۔ زُوَے وَندَے چانٮ۪ن کَتھَن تَے، شیٖشہِ ہَرِ وٲرِو کھَستَے۔ پَتہٕ ہَتو، ژٕ کیٛاہ کیٛاہ تام گٮ۪وان ہیوٗ، ہا؟ ژٕ چھُکھ ژٕ کیٛاہ بوزنٕے چھُے نا یِوان؟ بہٕ کیٛاہ چھُس کران؟ ہے، موٚکُر راتھا چھُ گوٚمُت، کیٛاہ چھُو کران، کیٛاہ چھُو کران؟ زٔمیٖندٲری یا تہٕ بیٚیہِ کیٛاہ؟ ہَتو، ژٕ چھُکھ کیٛاہ تام گٮ۪ونَس دِوان ٹرٛاے، مےٚ باسان ژےٚ ما چھُے گژھُن مٲنٛزِ رٲژ۔ اَہَن، ییٚمہِ پَتہٕ گژھے بہٕ توٗرۍ، توکُن دِمے بہٕ ٹرٛاے اَکھ۔ اوسَے پانہٕ گوٚمُت اوٗرۍ، وٕچھ مےٚ کیٛاہ چھِ کَلَس کھٕر گٔمٕژ۔ ہاے ہاے، ژےٚ تٲو چھےٚ گٔمٕژ، ہاے ہاے، زَن تہِ مےٚ سنی دیولٕنۍ تٲو اَدٕ کیٛاہ، گٔمٕژ۔ بہٕ تہِ اوسَے گوٚمُت گاسہٕ سارنہِ، مےٚ بوٗزمَے بدل کَتھ۔ کیٛاہ کَتھ؟ ڈیٹ شیٖٹا چھُ درٛامُت، ہاں۔ پَگاہ چھُ ایٚگزام۔ تہٕ بَلا چھی۔ واللہ چھُ ایٚگزام پگاہ۔ یِمن کیٛاہ گوٚو یِمن بورڈ والٮ۪ن؟ 24 منٛز دیُت تہٕ وۄنۍ کیٛاہ دِمو 24 منٛز بیٚیہِ؟ ہتو نا بہٕ کرا، ژےٚ چھے خٲلی گٔمٕژ ماس پرموشن حٲل، 20 پٮ۪ٹھے أزیُک تام 4 ؤری گٔیہِ۔ تَمیُک مطلب ہا کیٛاہ گوٚو؟ 20 منٛز کورونا اوس، تیٚلہِ کیٛاہ دۄہے دۄہے کورونا آسہِ ہا؟ یِتھے پٲٹھۍ چھُ ایٚگزام، 20 منٛز دیُت تہٕ وۄنۍ دِمو 30 منٛز۔ ہتو تتہِ ہو دِنے کِلۍ، کِلۍ حظ سیٚزرانے تتہِ۔ کیٛاہ کِلۍ؟ مےٚ گژھِ گژھُن 21 تٲریٖخ یہِ ایٚگزام پتھ، 21 تٲریٖخ۔ ہتو کوتاہ گژھِ گژھُن؟ یہِ 10-12 ؤری بس۔ ہتو ژٕ چھُکھ نہٕ منٛدچھان تہِ۔ کیٛازِ؟ ہتو صُبحس حظ چھُے ایٚگزام، تیٲری کر تیٲری۔ کیٛاہ تیٲری کرٕ بہٕ؟ وۄنۍ کیٛاہ تیٲری کرٕ بہٕ؟ او، وۄنۍ حظ چھے نہٕ کانٛہہ گُنجٲیِش نہ، ژٕ وَن تہٕ مےٚ وۄنۍ کیٛاہ کرو؟ تیٚلہِ ہا ییٖزِ ژٕ آز راتَس سوٚن، تٔتی پَرو۔ تیٚلہِ کیٛاہ کرو؟ دۄنوَے ہا کرو تیٲری، دۄشوَے پَرو۔ ادو ٹھیٖک حظ چھُ۔ ژٕ کیٛاہ یَتھ یہِ مستَس کوٚرمُت کیٛاہ تام گٮ۪وَن مستہ ہیوٗ بنوومُت؟ مےٚ سوٗنٛچا بہٕ گژھٕ اِنڈیا ٹیٖم خٲطرٕ گِنٛدنہِ۔ تَتہِ کیٛاہ کَرَکھ؟ بہٕ گژھٕ ہا تور، اَکھ روزٕ ہا کیپٹن، بیٚیہِ گِنٛدناوَکھ تہٕ بیٚیہِ ہیٚچھناوَکھ، بیٚیہِ گِنٛدٕ ہا پانہٕ تہِ کُنہِ جایہِ۔ او، تَتہِ حظ کھیٚیہِ بابر اعظم نَنٛٹہِ پھٔلۍ بدلہٕ۔ تَلا تُل نَنٛٹہِ پھٔلۍ بدلہٕ۔ تو اگر تٔمۍ سٕنٛز بال یٔڈ یی نا، افریقہ دِیی دٔرِتھ۔ تَلا کر ژھۄپ، سُہ چھُ بیٹس مین۔ او، بیٹس مین ہا چھُ۔ اچھا تُل بہٕ نیرے، بہٕ یِمے راتس اوٗرۍ۔ اکھ پرو، بیٚیہِ اَنے بہٕ راشن سۭتۍ، ٲلوٕ کِلوٗ زٕ ژور، گنٛڈٕ کِلوٗ زٕ ژور۔ سِگریٹ ہے بیٚیہِ أنۍ زِ سِگریٹ زٕ ژور۔ تَتہِ پھٕٹیا کَریٛا بہٕ یٔڈ، تَتہِ دیٖزِ گُڈٲے گۄڈٕ مۄکلٲیِتھ۔ گُڈٲے ہُنٛد ہے سہلٕے، گۄڈے چھُ مےٚ ایٚگزام صُبحس۔ ژٕ دِتے مےٚ جولنہٕ گۄڈٕ۔ تُہۍ کِتھ بہٕ یی نا دیُن؟ ہے، کیٛاہ کَرِ کِتھ؟ أسۍ پنٛنِس ڈیٹَس پٮ۪ٹھ آسان دیُن۔ ژٕ کوٗتاہ کَم کَرَکھ ؤرِیَس؟ بہٕ چھَس وَنان، مےٚ چھُ ایٚگزام دیُن۔ ہے، تَلے کَر ژھۄپ، ژٕ کَتہِ کھٮ۪کھ نہٕ مگر تَلے وَتھ دِ مےٚ بیگ جلدی جلدی وَتھ دِ۔ تِم کِتاب چھِ، تِم چھِ مےٚ اوترٕ ٲلہٕ مُجہِ وٲلِس مےٚ دِژمٕژ۔ وٲے ڈوٹھ۔ تَلے وَتھ وٕچھ وَتھ کینٛژھا وٕچھ وَتھ جلدی وَتھ دِ۔ اَدٕ بہٕ دِمہٕ یِم کِتاب وٕچھِتھ، نیٖٹَس خٲطرٕ کٔرِو تیٲری۔ ہَتَے کیٛاہ پرٛپریشن کَرٕ بہٕ نیٖٹَس خٲطرٕ؟ مےٚ آرٹس چھُ، بہٕ دَپان مےٚ 33۔ ہتو پیو کاژ تیمر 36 پاس۔ اَدے وَتھ تھوٚد کَرِ ژھۄپ، ژےٚ نَے چھےٚ نہٕ پَتہ، 33 چھِ پاس۔ ہے فرٛٮ۪نٛڈ زَنو 33 ٲس فیل۔ ہے وَتھ نیر نیر وَتھ۔ وَتھ تھوٚد وَتھ تھوٚد دِ مےٚ جولہٕ وٕچھِتھ۔ آز ہے یی مےٚ دوس تہٕ یِنہٕ آز تہِ ہاکھ اَنَکھ، کَٹہٕ ماز ہے أنۍ زِ بیٚیہِ أنۍ زِ ہارَن رِستہٕ جورا۔ آ، سُہ بُتھِ چھُیا یور، تیٚلہِ چھُ مےٚ آز بَتہٕ ڈرٛم رَنُن۔ کَرِ ژھۄپٕے نَے تٔمِس تھی وَنَکھ۔ نیر کر کُنہِ جایہِ پرٛپریشن۔ کٔرۍ شُرۍ بَناے ڈاکٹر، اِنجیٖنَر، ژٕ روزَکھ ہے مُڑے۔ A plus B کا square is equal to A square, A plus B کا whole square is equal to C square, A plus B کا whole square is equal to 4 square, A plus B کا whole square is equal to commander square. ہتو پاگلا، ژٕ ما پاگل گوٚمُت؟ کیٛازِ؟ ژٕ کیٛاہ کران میتھس زبٲنی یاد؟ ہتا مےٚ مۄکلو مےٚ یاد کٔرِتھ، وۄنۍ چھِ مےٚ یِہوٚے ایٚگزام ییٚتِس یاد کرُن۔ مےٚ مۄکلو سورُے یاد کٔرِتھ، پرٛژھ تہٕ مےٚ سوال۔ تہٕ رُکۍ زِ یِتھَے پٲٹھۍ 1 مِنٹ، ژٕ پرٛژھ مےٚ۔ چلو، یہِ رِیَل نمبر کیٛاہ بَلایا گٔے؟ رِیَل نمبر ہو؟ آ۔ رِیَل نمبر گوٚو یُس اِنسان أچھو سۭتۍ وٕچھِ تہٕ بیٚیہِ ہیٚکٮ۪س اَتھٕ لٲگِتھ۔ For example? For example, real juice. یُس اِنسان اَتھَس منٛز تُلہِ تہٕ چٮ۪تھ ہیٚکہِ۔ تو یہِ سہل چھُ تیٚلہِ۔ اَدٕ کیٛاہ، یہِ چھُ سہل۔ تیٚلہِ ترٛاوَے بہٕ ژےٚ بیٛاکھ اَکھ سوال اَکھ۔ ژٕ وَن تہٕ مےٚ، ریشنل نمبر کیٛاہ گوٚو؟ ریشنل نمبر گوٚو یُس چانہِ ریشن کارڈ پٮ۪ٹھ آسہِ درٛامُت۔ ہاں؟ آ، یُس چانہِ راشن کارڈ پٮ۪ٹھ آسہِ درٛامُت۔ تو یِہوٚے گوٚو ریشنل نمبر۔ تیٚلہِ پرٛژھے ژےٚ بیٚیہِ اَکھ سوال اَکھ۔ اگر ژےٚ ترٛٲے تیٚلہِ مانہٕ بہٕ ژےٚ۔ چلو، یہِ کنسٹرکشن کیٛاہ گٔے؟ کنسٹرکشن ہا؟ اَہَن، بیٚیہِ کیٛاہ؟ کنسٹرکشن گٔے، فار ایگزامپل، مسجد ٲس اوترٕ سلیب ترٛاوٕنۍ۔ یہِ گٔے کنسٹرکشن۔ مکان چھُ کھالُن، کُنہِ جایہِ چھُ بنٛڈ دیُن۔ آ، سلیب چھِ، یہِ گٔے کنسٹرکشن۔ یِم کیٛازِ ییٖتیٛاہ سہل؟ ہتو مےٚ سٲلِم یاد چھُ کوٚرمُت، باسیٚم نا سہل؟ مےٚ کرناکھا یاد؟ ہے، اہن، ادٕ کیٛاہ؟ تیٚلہِ پرٛژھے بہٕ بیٛاکھ اکھ سوال تیٚلہِ۔ پرٛژھُم تیٚلہِ۔ رُک 1 مِنٹا۔ بوز تیٚلہِ سوال۔ ژٕ وَن تہٕ سا مےٚ یہِ پرٛبھا بالٹیٖن کیٛاہ گٔے؟ ہتو ژھٕننَے یوک کاس تٮ۪مر۔ ژٕ کٔمۍ چھُنکھ یہِ ٹٮ۪نتھس کھولمُت؟ ماس پرموشن، اَدٕ بیٚیہِ کٔمۍ؟ تو پرٛوبیبلٹی۔ اہن، بیٚیہِ کیٛاہ؟ ژٕ وَنے بہٕ پرٛوبیبلٹی گٔے کیٛاہ؟ اَتھ گژھن اَسہِ آسٕنۍ تاس۔ اَدٕ وَتھ اَن تیٚلہِ۔ تِم چھِ اَسہِ گِنٛدٕنۍ رٲژ ہٕنٛزِ 1 بجہِ تام، پتہٕ ہٮ۪کَے ژےٚ بہٕ ؤنِتھ 1 بجہِ پتہٕ پرٛوبیبلٹی گٔے کیٛاہ۔ مزٕ یی مگر تیٚلہِ۔ مطلب، یہِ چھُ سہل، ہاں؟ اوہو، واریاہ سہل۔ اچھا، ژٕ وَن تہٕ مےٚ، اِنگلِشَس کیٛاہ کیٛاہ کوٚرُتھ یاد؟ وٕچھو یارا، یہِ گوٚو اِنگلِش۔ یہِ چھُ یوٗت سہل، یوٗت سہل کانٛہہ کَتھٕے چھَنہٕ۔ اچھا، گۄڈٕنیُک چیپٹر کیٛاہ چھُ اَتھ؟ گۄڈٕنیُک چیپٹر، وٕچھ سا یارا، یہِ گوٚو گۄڈٕنیُک چیپٹر۔ وٕچھ سا، یہِ گوٚو فُٹ پرنٹس وِدآوُٹ فیٖٹ۔ سُہ کیٛاہ گوٚو؟ وٕچھِو حظ، اَمیُک مطلب بوزُن۔ مطلب نتہٕ کیٛاہ؟ اَمیُک مطلب گوٚو، تۄہہِ چھو وارِ منٛز مکاے وٲٹۍ۔ اہن چھو۔ سُہ آو کانٛہہ، نِیَن پھٕٹرٲیِتھ، نِیَن ژوٗرِ۔ اَدٕ کیٛازِ نِیَن؟ کھۄرن ہُنٛد نِشان لوٚگُے نہٕ۔ یِہوٚے گوٚو فُٹ پرنٹس وِدآوُٹ فیٖٹ۔ کٲنٛسہِ نی ؤٹ ژوٗرِ، کھۄرن ہُنٛد نِشان لوٚگُے نہٕ۔ پَزے نِیا سانہِ کٲنٛسہِ ؤٹ ژوٗرِ؟ تیٚلہِ آسٮ۪س نِمٕژ۔ یِم چیپٹر سمجھاوے ژےٚ بہٕ یِتھ پٲٹھۍ، ژےٚ گژھنَے یِنۍ ایگزامس منٛز 550 مارکس۔ اہن، مےٚ چھِ پتہ۔ وٕچھ تیٚلہِ، دوٚیِم چیپٹر گوٚو From the Diary of Young Girl۔ اچھا، یہِ کیٛاہ گوٚو؟ مےٚ سمجھاو تہٕ۔ اَمیُک مطلب گوٚو، دَپان کوٗر اکھ، مےٚ چھُ مٲلِس چندس منٛز، صدرِ منٛز۔ آ، صدرِ چندس منٛز ڈیری اکھ۔ اچھا۔ تٔمۍ بُلٲو پنٕنۍ وٮ۪س۔ وٮ۪س۔ دوٚپنس، أسۍ گِنٛدو اتھ پٮ۪ٹھ ضرب زیٖرو گیم۔ یِہوٚے گوٚو From the Diary of Young Girl۔ مطلب، یہِ چھُ سہل، ہا؟ اوہ، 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 واریاہ سہل۔ گوٚو، مےٚ چھُ تیٚلہِ ہُتہِ ایگزامس منٛز یہِ ضرب زیٖرو گِنٛدُن، ہا؟ بس یِہوٚے ضرب زیٖرو چھُ ایگزامس منٛز تہِ گِنٛدُن۔ مزٕ ایگزام دِنس، اوہ، ہا؟ اوہ، اوہ، کُس مزٕ۔ نیرے۔ کیٛازِ؟ آ، ژےٚ چھے نا رول نمبر سلپ اننَے؟ اننَے چھِ۔ بہٕ نیرے، بہٕ تھاوے رول نمبر سلپ تہِ ژےٚ أنِتھ۔ بیٚیہِ وٕچھے بہٕ سودا گنٛڈٕ کِلوٗ زٕ ژور، ٲلوٕ کِلوٗ زٕ ژور، تِم اَنو، کھٮ۪مو پتہٕ۔ مٮ۪وٕ پیٖٹھۍ أنۍ زِ اورٕ، مٮ۪وٕ پیٖٹھۍ۔ بیٚیہِ سِگریٹ زٕ ژور۔ کمانڈر ہٮ۪تھ۔